السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ عزیز طلبہ، آز چھُ سون ٹاپک اقلاب۔ کیٛاہ چھُ؟ اقلاب۔ اقلاب۔ اَسہِ پٔرۍ زٕ وُنِس تام۔ اہن حظ۔ تنوین نون ساکنس چھِ ژور قٲیدٕ۔ اہن حظ۔ تِمو منٛز پٔرۍ اَسہِ زٕ، یہِ چھُ ترٛیٚیِم قٲیدٕ، ہاں؟ اہن حظ۔ قاعدہ نمبر 3۔ قاعدہ نمبر 3۔ نمبر 3، ہاں؟ اہن حظ۔ اقلاب۔ اقلاب گوٚو بدلنا۔ بدلنا۔ اقلاب مطلب کیٛاہ گوٚو؟ بدلنا۔ بدلنا۔ یعنی الٹ کرنا، ہاں؟ اہن حظ۔ کیٛاہ چھُ الٹہٕ کرُن وٕچھِو۔ تنوین یا نون ساکن۔ تنوین یا نون ساکن۔ تنوین یا نون ساکن۔ نون ساکن۔ تنوین کتھ چھِ ونان؟ دۄن زبرن، دۄن زیرن، دۄن پیشن۔ پیشن۔ نون ساکن کتھ نونس ونان؟ یتھ نونس پٮ۪ٹھ جزم۔ جزم آسہِ۔ تنوین یا نون ساکن پتہٕ، کے بعد، امہِ پتہٕ اگر با آیہِ، تنوین یا نون ساکن کے بعد اگر با آیہِ، تو نون ساکن کو، نون ساکن کو، ساکن کو میم میں بدل دینے کو اقلاب کہتے ہیں۔ اقلاب کہتے ہیں۔ کہتے ہیں۔ سمجھ آوا؟ اہن حظ۔ بہٕ دِمہٕ مثال تۄہہِ ییٚتھَس۔ أسۍ لیکھو وۄنۍ ییٚتھَس مثال۔ مثلاً، من بعد۔ من بعد۔ بعد۔ یَتھ چھا تنوین کُنہِ جایہِ؟ نہ، کُنی جایہِ چھَس نہٕ۔ نونِ ساکن چھا؟ آ، نونِ ساکن چھُ۔ نونِ ساکنہِ پتہٕ کیٛاہ آو؟ با۔ با۔ نونِ ساکنہِ پتہٕ کیٛاہ آو؟ با۔ با۔ یہِ نونِ ساکن چھِ مےٚ بدلاوان میٖمس منٛز۔ کُس؟ میٖمس منٛز۔ یہِ نونِ ساکن چھِ مےٚ بدلاوان کتھ منٛز؟ میٖمس منٛز۔ میٖمس منٛز۔ یہِ جزم تُلان بہٕ یتھ تھوٚد، یہِ ترٛاوان بہٕ یتھ میٖمس۔ اہن حظ۔ سمجھ آوا؟ اہن حظ۔ نونِ ساکن بدلو مےٚ کتھ منٛز؟ میٖمس منٛز۔ نونِ ساکن بدلو مےٚ کتھ منٛز؟ میٖمس منٛز۔ میٖم، میٖم زیرِ؟ مِم۔ مِم، با زبر؟ با۔ بعد۔ سمجھ آوا؟ بعد۔ من بعد۔ من بعد۔ اتہِ چھُ تھوڑا غُنہ کرُن۔ اہن حظ۔ سمجھ آوا؟ اہن حظ۔ یِتھے پٲٹھۍ چھُ، اگر أسۍ بیٛاکھ لیکھو، ییٚتھس ہر ہُمِچ مثال، تنوینٕچ مثال، ہا؟ اہن حظ۔ لنسفعا بالناصية۔ سمجھ آوا؟ اہن حظ۔ ییٚتہِ چھا کُنہِ جایہِ نونِ ساکن؟ نہ حظ۔ نہ۔ اکھ چھُ نونِ مشدد۔ مشدد، اہن حظ۔ سمجھ آوا؟ اہن حظ۔ بیٚیہِ چھُ تنوین۔ اہن حظ۔ کیٛاہ چھِ؟ تنوین۔ تنوین پتہٕ کُس حرف چھُ مےٚ؟ الف۔ مےٚ ووٚن تۄہہِ اوترے، یہِ تنوین پتہٕ یُس الف چھُ یِوان، یہِ چھُنہٕ مُراد آسان کینٛہہ۔ یہِ چھُ اَوٕ موٗجوٗب أسۍ لیکھان، اگر أسۍ ییٚتھس رُکو، أکِس زبرِ چھِ أسۍ بناوان الف۔ الف۔ تھوو یاد؟ اہن حظ۔ اَمہِ پتہٕ چھُ با۔ تنوین پتہٕ کیٛاہ چھُ؟ با۔ ییٚلہِ بہٕ یہِ عین کڑٕ نٮ۪بر، یہِ چھُ عین دو زبر ان، چھُنہ؟ اہن حظ۔ لیکھان بہٕ عین نون زبر انس برابر۔ کتھ برابر؟ اہن حظ۔ عین نون زبر ان۔ اَمہِ پتہٕ چھُ مےٚ با۔ کیٛاہ چھُ؟ با۔ یہِ نوٗنہِ ساکِن بدلاوان بہٕ میٖمس منٛز۔ اہن حظ۔ یہِ نوٗنہِ ساکِن بدلاوان بہٕ کتھ منٛز؟ میٖمس منٛز۔ اتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ ییٚمِچ جزم۔ اہن حظ۔ سمجھ آوا؟ اہن۔ بہٕ کیٛاہ پرٕ تیٚلہِ؟ لنسفعا عم۔ لنسفعا عم۔ تۄہہِ آوا کتھ سمجھ؟ اہن۔ کیٛازِ اکھ زبر تھٲو مےٚ أتتھٕے۔ اہن حظ۔ بیٚیِس زبرِ بنوو مےٚ نوٗنہِ ساکِن۔ اہن حظ۔ تنویٖن چھِنہ آسان نوٗن ساکِن آسان۔ اہن حظ۔ نوٗن ساکِن آسان چُپِتھ أکِس زبرِ منٛز۔ اکھ زبر تھٲو مےٚ أتھی، بیٚیِس زبرِ بنوو نوٗنہِ ساکِن۔ نوٗنہِ ساکِن۔ یِہوٚے نوٗنہِ ساکِن بدلو مےٚ کتھ منٛز؟ میٖمس منٛز۔ گوٚو اصلس منٛز چھِ نوٗنہِ ساکِنٕے تبدیٖل گژھان۔ اہن حظ۔ سمجھ آوا؟ اہن حظ۔ گوٚو فِکرِ توٚر، تنویٖن یا نوٗنہِ ساکنہٕ پتہٕ اگر با یی، کیٛاہ یی؟ اگر با یی۔ با یی، تیٚلہِ چھِ گژھان اقلاب۔ اقلاب مطلب کیٛاہ گوٚو؟ بدلاوُن۔ بدلاوُن۔ کُس چھُ بدلاوُن؟ نوٗنہِ ساکِن چھُ بدلاوُن۔ نوٗنہِ ساکِن کیٛاہ چھُ آسان؟ بدلاوُن۔ کتھ منٛز چھُ آسان بدلاوُن؟ میٖمس منٛز۔ اتہِ چھُ غُنہ گژھان۔ اتہِ کیٛاہ چھُ گژھان؟ غُنہ گژھان۔ غُنہ گژھان۔ من بعد۔ من بعد۔ من بعد۔ یِتھے پٲٹھۍ چھُ لنسفعا بالناصية۔ ییٚتٮ۪س ترٛاوو أسۍ لۄکُٹ میٖم۔ ترٛاووا؟ اہن۔ ییٚتٮ۪س ترٛاوو اکھ زبر أسۍ تھوٚد۔ اہن۔ کیٛازِ؟ عین میٖم زبر؟ عم۔ عم۔ یہِ چھُنہ نوٗنہِ ساکِنٕے؟ اہن حظ۔ مےٚ ووٚن نا یہِ سورُے یتھ نوٗنہِ ساکِن، یہِ بدلو مےٚ کتھ منٛز؟ میٖمس منٛز۔ میٖمس منٛز۔ اہن حظ۔ یِہوٚے چھُ آسان بدلاوُن، أتھۍ چھِ ونان اقلاب۔ اقلاب۔ سمجھ آوا؟ اہن حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔